گٔے پَگاہ وٕچھو، بہٕ اوسُس وَنان، اس لیے 5-10 منٹ لَگَن ژےٚ یاد۔ جناب زہرا کَرِ زیارت قبوٗل۔ آمین۔ حضرت زہرا کٔرِو قبوٗل۔ آمین۔ پٔرِو حض صلوات۔ اللهم صل على محمد۔ مویو تیُتھ کوٚرُکھ عروج مکانِ کربلا، تیُتھ۔ تیُتھ کوٚرُکھ عروج مکانِ کربلاہس، تیُتھ۔ قاب قوسین روٗد درمیان، فکان قاب قوسین روٗد۔ حضرت زہرا کٔرِو زیارت قبوٗل۔ حضرت زہرا کٔرِو پَرُن قبوٗل۔ یُس وَنو تیُتھ کوٚرُکھ عروج مکانِ کربلا، تیُتھ۔ روٗد درمیان، فکان قاب قوسین روٗد۔ بکُج حضرتس تتھ سمتس پنُن بٲے جان، بکُج حضرتس تتھ۔ تمہِ جایہِ ہم خانہٕ علی۔ بکُج حضرتس تتھ سمتس پنُن بٲے جان، بکُج حضرتس تتھ۔ تمہِ جایہِ ہم خانو علی عمران، تمہِ جایہِ ہم خانو علی۔ کٔرِو سون قبوٗل۔ سلامتی امام زمان برو بآواز بلند صلوات۔ اللهم صل على محمد۔ خلقو، سپُن حضرتس تتھ سمتس پنُن بوے جان، سپُن حضرتس تتھ۔ تمہِ جایہِ ہم خانو علی۔ ییٚلہِ نعمت پروردگارن عطا کرِ، قاب قوسینس پٮ۪ٹھ جناب رحمت للعالمین، دستور اوس تاجدار کائناتس۔ ییٚلہِ پروردگارن جنتٕچ نعمت برونٛہہ کنہِ تھایہِ، اے میانہِ حبیبہٕ، بسم اللہ کر، کینٛہہ کھےٚ، برونٛہہ چھُے سفر چھُے طویل، واریاہ سفر چھُے کڑُن، مگر کینٛہہ کھٮ۪تھ نیر۔ ییٚلہِ نعمت برونٛہہ کنہِ آسہٕ سوزس، پروردگارس کوٚرُن عرض، پروردگارا، مےٚ چھُ دستور، ییٚلہِ بہٕ کھٮ۪مہٕ، مےٚ گژھِ شریٖکِ خان آسُن۔ امرِ الہی آس، یا رحمت للعالمین، اے رسول نازنین، ژٕ کر بسم اللہ، ہم خان گژھِ پانے ظٲہِر۔ دپان، یعنی بسم اللہ لاجو تاجدارن کرُن، رویس پٮ۪ٹھ گٔے تبسم ظٲہِر۔ قاب قوسینس تام چھُ پیکِ الہی تہِ سۭتۍ، حضرت جبرائیل تہِ سۭتۍ۔ جبرائیلن کوٚر سوال، اکھ رویس پٮ۪ٹھ تبسم، خیر چھا؟ کیٛاہ تام سِر باسان۔ دوٚپنس، مےٚ آیہِ وٕنکیٚس ییٚتہِ نَس سۄے مُشک، یۄس مےٚ خانہ کعبس منٛز تَمہِ دۄہ آمٕژ چھِ، ییٚمہِ دۄہ مولوٗد سپُن جناب امیر المومنین۔ یہِ وننُے یوت اوس رحمت للعالمین سُنٛد۔ پروردگارن آسہِ حضرت جبرائیلس تہِ وحی سوٗزمُت۔ دوٚپنس، آگہٕ ژٕ کر بسم اللہ، شریٖکِ خان چھُے پننُے بوے جناب امیر المومنین۔ اگر یِم سِر پاوٕنۍ ٲسی نا، یِم خٲطرٕ ووٚن ہے سبحان الذی اسریٰ، پروردگار چھُے سِر یَلہٕ ترٛاوان۔ کیٛاہ ووٚنُے؟ دوٚپنَے، یا رسول، کرُن وصی تہٕ وزیر وٲرِث سٲرے، کرُن وصی۔ بیٚیہِ وَنَے زٕ، کرُن وصی تہٕ وزیر وٲرِث سٲری، کرُن وصی۔ تَتہِ سپدُس فرمانِ یزدان۔ یہِ نظرِ عقیدت قبوٗل۔ یِمن اوس ہاکر مُلکن نا زاگ دیُتمُت۔ آز چھِ یہِ زاگ ژٔلراونہٕ خٲطرٕ۔ اصلی مجلس چھِ یِمن محرم صفرٕ پتہٕ کرٕنۍ۔ تَوَے آز دوٚپ، آز بَرو کمٕے کمٕے۔ مجلس چھِ یِمو تھٲومٕژ پتھ پہن، دوٚپُن زاگ ژٔلراوو آز۔ جناب زہرا کٔرِو زیارت قبوٗل۔ بٔرِو بلاے صلوات۔ حاجت مندن حاجات روٲیی خٲطرٕ، بیمارن ہٕنٛدِ شفایابی خٲطرٕ پرو آوازِ بلند صلوات۔ پروردگارن سوٗز امر رحمت للعالمینس، یا حبیب، ژےٚ چھُے واپس گژھُن، مگر یورٕ گژھِ رسالت ناتمام۔ رسالت گژھِ تیٚلہِ تمام، ییٚلہِ یُس وۄنۍ امر آیہِ معراجس منٛز، یہِ چھُ یِوان ژےٚ ادا کرُن۔ تتہِ چھِ 40 ؤرین خاموشی اختیار کٔرمٕژ، مگر سٲری ٲسِس صادق ونان۔ ہر کانٛہہ شرف یُس پروردگار یژھان اوس بوزُن، ییٖتِس کالس خاموشی اختیار کٔر تاجدارِ کائناتن، تیٖتِس کالس لوٚگ لُکو پانے، یا چھُ یِمن شرفن ہُنٛد مٲلِک اگر کانٛہہ چھُ، سُہ چھُ جناب رسول خدا۔ پتہٕ کوٚرُن اعلان، رسالتُک اعلان۔ نتہٕ اوس وُنہِ کُنتُ کنزا، وُنہِ اوس کانٛہہ چیٖز بننَے، وُنہِ اوس بین الطینس منٛزٕے، وُنہِ کانٛہہ چیٖز اوس بننَے۔ اَمہِ برونٛہہ تہِ اگر کانٛہہ رسالت کٲنٛسہِ عطا ٲس کٔرمٕژ، سُہ ٲس کٔرمٕژ جناب رسول صلی اللہ علیہ وآلہ وسلمس۔ مگر سِرِ الہ 40 ؤرین چھے ژھۄپہٕ کرٕنۍ، رسالتُک اعلان کٔرۍزٮ۪ن توٚتام کینٛہہ۔ وۄنۍ ییٚلہِ اعلان کوٚر، لُکو اَڑیو قبوٗل کوٚر، اَڑٮ۪ن کوٚر زیادٕ تہِ۔ چھُنہ گژھان؟ ہاں؟ مےٚ چھُ خبر۔ مےٚ چھُ پَے نٔر چھِ ژَلان۔ بٔرِو حظ صلوات۔ امر آس، ییٚلہِ یورٕ گژھکھ، رسالت گژھِ تیٚلہِ مُکمل۔ یِتھ کٔنۍ حضرت موسیٰ سٕنٛز نبوت تہِ اختتام گٔے، مگر تٔمۍ کوٚر ٲخرس پٮ۪ٹھ آرزوٗ۔ کٲنٛسہِ تہِ نبیَن تِم ٲسۍ آرزوٗ کران، یا رسول، ژےٚ چھُے نہٕ آرزوٗ کرنٕچ ضروٗرت کینٛہہ، بلکہِ ییٚلہِ یورٕ گژھکھ، یورٕ گٔژھِتھ چھُے ژےٚ وصی بناوُن، یورٕ گٔژھِتھ چھُے ژےٚ جانشیٖن بناوُن۔ موسیٰ ہس ییٚلہِ جانشیٖن اوس بناوُن، یورے ووٚنُن۔ عیسیٰ ہس اوس جانشیٖن بناوُن، یورے ووٚنُن۔ ابراہیمس اوس جانشیٖن بناوُن، یورے ووٚنُن۔ مگر رحمت للعالمینس ییٚلہِ جانشیٖن بناوُن، یورٕ نہٕ رحمت للعالمین ونان، بلکہِ پروردگار سُنٛد امر چھُس، یورٕ گٔژھِتھ چھے جانشیٖن بناوُن۔ اگر نہٕ بناوکھ، نبوت چھے ناتمام۔ اگر نہٕ بناوکھ، رسالت چھے ناتمام۔ یہِ گژھی تیٚلے مُکمل، ییٚلہِ وصی تہٕ جانشیٖن بناوان۔ مگر حبیب، یہِ نہٕ کانٛہہ دٔپی بہٕ بناوٕ جانشیٖن، جانشیٖن چھُ مےٚ گۄڈے مُقرر کوٚرمُت۔ یُس اَسہِ جانشیٖن چھُ، سُہ چھُ جناب امیر المومنین۔ تَوَے وَنان، تَتہِ سَپدُس فرمانِ یزدانو، ییٚلہِ پَتہٕ آو، تۄہہِ چھُو بوٗزمُتُے علماہن نِش، ذاکریٖنن نِش۔ تَوَے ووٚنُن، من کُنتُ، من کُنتُ، من کُنتُ۔ ہے، سارنٕے کُن ؤنِتھ، ہے، من کُنتُ مولا، ییٚلہِ ساروی تسلیٖم کوٚر، پَتہٕ ووٚنُکھ، فہذا علی مولا۔ جناب زہرا کٔرِو زیارت۔ تۄہہِ چھُ انشاءاللہ مرثی چھِ أسۍ واریاہ بٔڑ مۄختصر۔ روٗزتو بہوش ہوش، پننو خبرا فرحت فضا۔ چھِ لیکھان صاحب سرور المومنین، سرور المومنین کی کتاب۔ یہِ چھُ اَسہِ اکھ تذبذب ییٚتہِ کٔشیٖرِ منٛز اکھ ظٲہِر گوٚمُت کہِ یِم کِتابہٕ چھَنہٕ موٗجوٗد۔ بہٕ آس اوترٕ چشمو وٕچھ۔ اَتہِ چھُ ایرانَس منٛز أکِس جایہِ 6 لَچھ کِتاب۔ اَمہِ نِش منٛز یِم تہِ آز تام، یَتھ دُنیاہَس منٛز تہِ، یَتھ دُنیاہَس منٛز کِس کُنہِ تہِ کوٗنَس منٛز اَہلِ تشیع کِتاب چھَنہ لیٖچھمٕژ، تِم چھِ تَتہِ موٗجوٗد۔ ہر کانٛہہ کِتاب، کانٛہہ وَنہِ چھَنہٕ، ہُہ چھَنہٕ، تَتہِ چھِ ہر کانٛہہ کِتاب۔ بَجہِ بَجہِ لیولہِ، أکِس جایہِ چھِ 6 لَچھ، بیٚیِس جایہِ آسہٕ 6.5 لَچھ، بیٚیِس جایہِ آسہٕ 3.5 لَچھ کِتابہٕ موٗجوٗد۔ وُنہِ چھِ تِم کِتابہٕ حفاظتس منٛز۔ جناب زہرا کٔرِو زیارت۔ سرور المومنین، اَکہِ دۄہ چھِ سرور المومنینس منٛز چھِ لیکھان، روح الامین حضرت جبرائیل چھُ بدرگاہ التماس کران۔ کیٛاہ بہٕ وٕچھا آبُک آب، یہِ آب یِوان چھُ کَتہِ؟ أمۍ سُنٛد دُعا گوٚو قبوٗل، مرثی چھُس ترٛاوان۔ دُعا گوٚس قبوٗل، عرض آ، امر آس، دٔچھِنۍ کِنۍ کر پرواز۔ ییٚلہِ درٛاو، اَتہِ ییٚلہِ پرواز کوٚرُن، اَتہِ وُچھُن اکھ دروازٕ۔ اَمر آس، آس اَندر۔ ییٚلہِ ژاو، اَتہِ وُچھُن باغات دلکشا با صفا ماشاءاللہ۔ کوٚرمُت نقل پننہِ قۄدرتن با انتظام۔ بہتریٖن باغ۔ حضرت جبرائیل وَنان، مےٚ چھُنہٕ یوٗت سفر کوٚر مےٚ، پرٛٮ۪تھ کٲنٛسہِ نبیَس آسہٕ وحی ہٮ۪تھ، مگر یُتھ باغ اوسُکھ نہٕ وُچھمُت کینٛہہ، یُتھ مےٚ باغ تَمہِ دۄہ وُچھ، ییٚمہِ دۄہ مےٚ یہِ اِرادٕ گوٚو، بہٕ وُچھٕ ہا آبُک آبُر کَتہِ چھُ یِوان۔ ییٚلہِ ژاو اَتھ باغس منٛز، بس سُہ وَنو۔ ییٚلہِ ژاو، وُچھُن بہتریٖن باغ۔ اَتھ باغس منٛز وُچھُن اکھ تخت، اکھ سریٖر اکھ، اَتھ تختس پٮ۪ٹھ بِہِتھ اکھ صاحبِ محتشم۔ یہِ محترم اَتھ پٮ۪ٹھ بِہِتھ، أمۍ سٕنٛدیو اوٚنٛگجہِ مُبارکو منٛزٕ پانٛژھ دٔریاو ظٲہِر گژھان۔ عرض کوٚرُن، پروردگارا، یِمے چھا تِم دٔریاو؟ دوٚپنَس، یِم چھِ تِم دٔریاو، ییٚمہِ آبہٕ سۭتۍ سٲری سیراب گژھان چھِ۔ دُنیا نہٕ کینٛہہ، بلکہِ جنت تہِ ییٚمہِ سۭتۍ سیراب گژھان چھِ، تِم ہا چھِ أمۍ سٕنٛدُے اوٚنٛگجہِ مُبارکو منٛزٕ جٲری۔ عرض کوٚرُن مےٚ، پروردگارا، اجازت چھا بہٕ گژھٕ نزدیٖک؟ بہٕ وٕچھن صاحبے بِہِتھ چھُ اَتھ تختس پٮ۪ٹھ، یہِ کُس أمِس ہے پردٕ چھُ؟ بہٕ وٕچھا یہِ پردس تلے شخصا چھُ، یہِ کُس شخص یُس سارنٕے سیراب کران چھُ؟ دپان، یہِ آے التماس کوٚرُن، ذٲکِر وَنان، أمۍ کٔر براق سوار سُنٛد۔ ادٕ سپدُس ندا یا جبرائیل، ادٕ۔ حضرت جبرائیلس آو امر، یعنی امر آس، ادٕ سپدُس ندا یا جبرائیل، ادٕ۔ یا جبرائیل، پردٕ تُل تھوٚد۔ یا جبرائیل، نزدیٖک گژھ، مگر احترام سان گژھِ۔ ادٕ سپدُس ندا یا جبرائیل، ادٕ۔ سُہ اوس۔ بوٗزِتھ حُکمِ رب الجلیل فوراً۔ امیر المومنین، عالمُک امام، یُس آب یٲری کران۔ أسۍ کرو آغس آلو۔ آغا، آغا، ژےٚ آب یٲری سہل کٔرٕتھ۔ آغا، وَلہٕ آز بیٛاکھ نظر، وَلہٕ نظر، محمد اشرف، محمد اشرف، امام حسین۔ آب یٲری کران۔ مگر آغس کرو عرض، آغا، کربلا ترٛاوکھ نا نظرا۔ آغا، آز یِن نا کربلا، آز لٔگِو۔ خلقو، یہِ دُنیا بے وفا چھُ۔ یتھ مجلسہِ منٛز چھِ نا کوترٕ مٲلۍ، خدا دارو، شیرِ خداے آب یٲری کران، مگر امام حسینی دردِ دل کران۔ وٕچھان، ترٛیش مۄہنہِ پٮ۪ٹھ۔ آسن اصغرس قطرٕ مولوی یا۔ کیٛاہ اوس کران؟ ہاے، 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 ہاے۔ ترٛیش کھیوٚت، ترٛیش کھیوٚت، اوس کران بس۔ یتھ مجلسہِ منٛز کوتاہ مٲلۍ، فوج اشقیاہس برونٛہہ کنہِ درٛامُت۔ عزادارو، أمِس چھُ ناو علی اکبر ٹھوکر، أمِس چھُ ناو حضرت عباس ٹھوکر، أمِس چھُ ناو مہراز ٹھوکر۔ مگر پوٚرمُت قرآن، ییٚلہِ فوج اشقیاہس برونٛہہ کنہِ نیوٗن، اورٕ کیٛاہ چھِ ظٲلِم کران؟ اگر پوٚرمُت کال کٔر نِیَن، دوٚپُس، یا حسین، آز کتہِ چھُ؟ دس وند محمد۔